السلام علیکم پیارے بچو، اَسہِ چھِ آز کوسچن کَرٕنۍ کلاتھز وی ویئر lessons. Question number 1, why do we wear clothes? أسۍ کیٛازِ چھِ پَلو لاگان؟ اَتھ چھُ answer, we wear clothes to cover our body. أسۍ چھِ پَلو لاگان جسم چھُپاونہٕ باپتھ۔ ہم جسم کو چھپانے کے لیے کپڑے لگاتے ہیں۔ We wear clothes to cover our body. پَتہٕ چھُ بیٛاکھ question, question number 2, why do we wear raincoat in the rainy season? Why do we wear raincoat in the rainy season? أسۍ کیٛازِ ہسا چھِ لاگان رین کوٹ روٗدٕ وِزِ، روٗدٕ موسمَس منٛز ییٚلہِ بٲرِش چھِ آسان وَسان، أسۍ کیٛازِ چھِ لاگان رین کوٹ؟ اَتھ چھُ جواب، in rainy season raincoat keeps us dry. ییٚلہِ ہسا روٗد آسان چھُ، بٲرِش چھِ آسان، أسۍ ہسا چھِ رین کوٹ لاگان۔ کَمہِ موٗجوٗب چھِ لاگان؟ تِکیٛازِ یہِ چھِ سون جسم تھاوان خۄشٕک، روٗدٕ نِش بچاوان چھِ اَسہِ یہِ rain coat. In rainy season raincoat keeps us dry. پَتہٕ چھُ بیٛاکھ question, write the name of two woollen clothes. دۄن ووٗلن کلاتھن ہٕنٛدۍ ناو چھِ دِنۍ۔ اَتھ چھُ جواب سویٹر، گلاوٕز۔ سویٹر گٔے بٔنیان، گلاوٕز گٔے اَتھٕ پنٛجہِ۔ یِم چھِ زٕ ووٗلن کلاتھز۔ پَتہٕ چھُ بیٛاکھ، tick the correct option. صحیح جوابَس چھُ ٹِک دیُن۔ We wear dash clothes in winter. أسۍ ہسا چھِ ڈیش کلاتھز لاگان وِنٹرس منٛز۔ أسۍ چھا، یورٕ چھِ بۄنہٕ کَنہِ آپشن زٕ دِتھ، أسۍ چھا کاٹن کلاتھز لاگان کِنہٕ أسۍ چھِ ووٗلن کلاتھز لاگان؟ اَتھ یی we wear woollen, اَتھ یی woollen clothes in winter. اَسہِ چھُ ووٗلنَس دیُن ٹِک۔ پَتہٕ چھُ بیٛاکھ، we wear dash in summers. أسۍ ہسا چھِ گرمَس منٛز لاگان۔ کیٛاہ چھِ لاگان؟ بۄنہٕ چھِ آپشن زٕ دِتھ، رین کوٹا کِنہٕ کاٹن کلاتھز؟ اَتھ کیٛاہ یی؟ We wear cotton clothes. اَتھ یی کاٹن کلاتھز in summer. أسۍ حظ چھِ کاٹن کلاتھز لاگان سَمرَس منٛز۔ کاٹن کلاتھز دِمو أسۍ ٹِک۔ پَتہٕ چھِ بیٛاکھ۔ Cotton clothes keep our body dash. یِم ہسا کاٹن کلاتھز چھِ، تِم ہسا چھِ سانہِ باڈی تھاوان۔ بۄنہٕ چھِ آپشن زٕ دِتھ، کوٗل کِنہٕ وارم۔ یِم چھا اَسہِ سرد تھاوان کِنہٕ یِم چھِ اَسہِ گرم تھاوان؟ اَتھ یی cotton clothes keep our body cool. یہِ چھِ اَسہِ سرد تھاوان۔ کوٗلَس دِمو أسۍ ٹِک۔ بچو، یہِ کٔرۍزیو تُہۍ اَصٕل پٲٹھۍ کاپی پٮ۪ٹھ نوٹ، پَتہٕ کٔرۍزیوکھ یِم کوسچن یاد۔ خدا حافظ۔